السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھُ مےٚ تُہنٛدِ باپتھ اکھ اصٕل ویٖڈیو اوٚنمُت، یَتھ منٛز زَن بہٕ تۄہہِ ہاوہو گَنٛڈٕ تہٕ رُہَن ٹھوٗل کِتھ کٔنۍ چھِ بَناوان۔ تہٕ اَمہِ باپتھ نی اَسہِ ییٚتٮ۪ن اکھ پین، یۄس زَن اَسہِ فی الحال تھٲو اِنڈَکشَنَس پٮ۪ٹھ۔ اَتھ منٛز ترٛوو اَسہِ تیٖل۔ تیٖل ترٛوو کانٹِٹی حِساب، یوٗتاہ تۄہہِ ٹھوٗل آسنو۔ تہٕ ییٚتٮ۪ن نیوٗ اَسہِ گَنٛڈٕ اَکھ، اَتھ کَرو أسۍ اَصٕل پٲٹھۍ چاپ۔ تہٕ فی الحال چھِ یَتھ أسۍ تیٖل تُلان۔ ییٚتٮ۪ن کوٚر اَسہِ یہِ چاپ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ کَرو أسۍ بیٚیہِ اَتھ چاپ اَصٕل پٲٹھۍ۔ تہٕ گوٚو یہِ چاپ، تہٕ اَمہِ پَتہٕ چھِ اَسہِ ییٚتٮ۪ن کینٛہہ رُہَن، تہٕ یِمَن تہِ کَرو أسۍ تھوڑا چاپِنٛگ، تہٕ یِم تھاووکھ أسۍ سایڈَس۔ یِم زَن یِم زٕ چیٖز چھِ، یِم چھِ ضروٗری اِنگرٛیٖڈیَنٛٹٕس اَتھ رُہنہٕ ٹھوٗلَس منٛز۔ تہٕ یِم گژھن تۄہہِ ضروٗر آسٕنۍ گَرَس منٛز۔ بیٚیہِ چھِ یِم پرٛٮ۪تھ کُنہِ گَرَس منٛز ایٚویلیبٕل آسان۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ نِمو أسۍ ییٚتٮ۪ن کینٛہہ ٹھوٗل، تہٕ ٹھوٗل چھِ اَسہِ ییٚتٮ۪ن پانٛژھ نِمٕتۍ، تہٕ سٲری کَڑہوکھ اَکہِ اَکہِ اَصٕل پٲٹھۍ، تہٕ تھاووکھ أکِس بٔڑِس بانَس منٛز۔ بانہٕ چھُ نیُن بوٚڑ پَہمَتھ، تاکہِ باقٕے یِم سٲری زَن چیٖز چھِ، اِنگرٛیٖڈیَنٛٹٕس چھِ، تِم ہیٚکِو تُہۍ اَصٕل پٲٹھۍ اَتھ رَلٲیِتھ۔ یِم زَن باقٕے اِنگرٛیٖڈیَنٛٹٕس چھِ، تِم کَرو أسۍ اَتھ سۭتۍ مِکٕس، یَتھ منٛز زَن اَسہِ رُہَن تہٕ گَنٛڈٕ چھِ نیُمُت، تہٕ سُہ رَلٲوو أسۍ اَتھ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ چھُ اَسہِ مصالہٕ رَلاوُن۔ ییٚتٮ۪ن نیوٗ اَسہِ مَرژٕوانٛگَن چَمچہٕ اَکھ، بیٚیہِ ترٛووُس لیٚدٕر تھوڑا بہت اوٚڑ چَمچہٕ، بیٚیہِ نیوٗ اَسہِ ییٚتٮ۪ن بٲدیان اوٚڑ چَمچہٕ، تہٕ بیٚیہِ ترٛاوہوس نوٗن تہِ پنٛنہِ کانٹِٹی حِساب۔ یوٗتاہ تُہۍ نوٗن ٲسِو کھٮ۪وان، تَمی حِساب چھُ ترٛاوُن نوٗن تہِ۔ بیٚیہِ ترٛٲو اَسہِ ییٚتٮ۪ن تھوڑا ٲلہٕ تہٕ دالچیٖن، ییٚتٮ۪ن ترٛٲو اَسہِ اَتھ تھوڑا پٮ۪ٹھٕ میٚتھ تہٕ کوٚر اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو اَمہِ بغٲر باقٕے یِم زَن مصالہٕ چھِ، تِم تہِ ایڈ کٔرِتھ۔ اَتھ منٛز زَن یِوان چھُ اَسہِ شونٛٹھ چھِ یِوان یا باقٕے مصالہٕ چھِ یِوان۔ اَمہِ پَتہٕ ییٚلہِ اَسہِ اَصٕل پٲٹھۍ یہِ مِکٕس کوٚر، تہٕ اَمہِ پَتہٕ ترٛوو اَسہِ تایہِ منٛز یہِ۔ تہٕ گیسَس یۄس زَن فٕلیم چھِ، سۄ چھو تۄہہِ تھاوٕنۍ لو، یا اگر تُہۍ اِنڈَکشَنَس پٮ۪ٹھ ٲسِو، تہٕ اَتھ تہِ چھُو تۄہہِ لو تھاوُن ٹٮ۪مپریچَر۔ یہِ چھُ تۄہہِ لگ بگ 10 مِنٹَن کَمٕے ٹٮ۪مپریچرَس پٮ۪ٹھ فرٛاے کَرُن، تہٕ اَمہِ پَتہٕ گژھِ یہِ تیار۔ تہٕ یہِ چھُ اَکھ سۄ ریسِپی، یۄس زَن تُہۍ جلدی جلدی تیار ہیٚکِو کٔرِتھ۔ تہٕ اگر نَے کُنہِ ساتہٕ چھُنہٕ آسان گَرَس منٛز سیُن یا باقٕے چھُ آسان کینٛہہ ایٚویلیبٕل، چھُنہٕ آسان کانٛہہ چیٖز گَرَس منٛز، تُہۍ ہیٚکِو یہِ ریسِپی اَصٕل پٲٹھۍ بَنٲیِتھ یا پنٛنٮ۪ن شُرٮ۪ن وغیرہ لنٛچَس منٛز دِتھ یہِ۔ واریاہ مَزٕدار ریسِپی چھُ آسان یہِ۔ تہٕ مےٚ چھِ اُمید تۄہہِ آسِوٕ میون یہِ ویٖڈیو پَسنٛد آمُت۔ تہٕ اگر پَسنٛد آو، تیٚلہِ کٔرِو میٛٲنۍ ویٖڈیو لایِک، کٔرِو میٛٲنۍ چَنَل سَبسکرٛایب، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کٔرِو شِیَر، تاکہِ تِم تہِ تُلَن اَمہِ مَزٕدار ریسِپی ہُنٛد لُطُف۔ تہٕ تیٖتِس کالَس بِہِو تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔ السلام علیکم۔